چھُ اللہ تعالیٰ ہن چھُنہٕ یہِ قرآنِ مجیدس منٛز کوٚرمُت بیان، یہِ چھُ کوٚرمُت بیان حضرت نبی برحقو۔ قرآنِ مجیدس منٛز چھُ "واغسلوا ارجلکم الی الکعبین"۔ توے چھُ نبی صٲبنہِ سُنتس، سُنتِ مطہرس زور آسان لور روزُن، تھپھ کرٕنۍ۔ اتھ دالوِس موزس پٮ۪ٹھ، تٔتھۍ پٮ۪ٹھ یوت یی مسح، مگر امیُک مُدت کیٛاہ چھُ؟ تفصیٖل سان چھُ یہِ کہِ چمڑٕ کِس موزس پٮ۪ٹھ چھُ مسح کرُن سُنت۔ چمڑٕ کِس موزس پٮ۪ٹھ مسح کرُن چھُ سُنت۔ قرآنِ مجیدس اندر چھُنہٕ مسح کرُن موزن یا کھۄرس پٮ۪ٹھ کینٛہہ، نٔنۍ واضح دلیٖل۔ اللہ تعالیٰ ہن چھُ اعلان کوٚرمُت، کھۄر چھٔلِو۔ "وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ"، "وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ"، یعنی کھۄر چھٔلِو گۄڈن تام۔ "وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ"، گۄڈن تام چھٔلِو کھۄر۔ کھۄر چھلُن چھُ فرض۔ یِم بُتھ چھُ، اَتھٕ چھُ، یِتھَے کٔنٮ۪تھ نَرِ چھِ۔ اَمہِ پَتہٕ چھُ "وَاغْسِلُوا وَأَرْجُلَكُمْ إِلَى الْكَعْبَيْنِ"۔ کھۄر چھٔلِو گۄڈن تام۔ سُنت نبوی صلی اللہ علیہ وسلم چھُ عملاً ہٲوِتھ، فعلاً ہٲوِتھ، یعنی عملو تہِ کوٚر تِمو لٲج مٔسۍ، چمڑی مٔسۍ، یتھ خُف ونان چھِ، تتھ پٮ۪ٹھ کوٚرُکھ مسح۔ حضرت حسن بصری فرماوان رحمت اللہ علیہ، مےٚ وٕچھ 70 صحابہٕ صٲب، یِمن ہُنٛد ثٲبت چھُ کہِ یِمو ٲسۍ مٔسۍ لٲجمٕژ، امہِ پتہٕ ٲسۍ کران یِم مسح۔ چاہے سُہ تکلیف آسہِ کھۄرس یا تۭرِ ہٕنٛدِس سلسلس منٛز آسہِ۔ مسح چھُ کرُن صرف چمڑی مسہِ پٮ۪ٹھ یا ریگزیٖن مسہِ پٮ۪ٹھ۔ یُس توٚتام امیُک مُدت چھُ، امیُک میعاد چھُ، گۄڈٕ چھُ امیُک شرط، یہِ چھِ لاگٕنۍ باوضوٗ۔ اگر انسان باوضوٗ لاگہِ صُبحس، صبح نٮ۪مازِ پٮ۪ٹھ، امہِ پتہٕ ہیٚکہِ یہِ برابر تہجدس تام برابر تھٲوِتھ۔ امہِ پتہٕ ہیٚکہِ یہِ تھٲوِتھ تہجدس تام برابر۔ مگر گرٕ وول یُس گرِ آسہِ بِہِتھ، مسافرس چھُ ترٛٮ۪ن دۄہن، مقیمس چھُ أکسٕے دۄہس، بیٚیہِ تہجدس تام۔ اتھ پٮ۪ٹھ جٲیز مسح، مگر سُہ گژھِ آسٕنۍ چمڑی۔ شرعِ محمدی صلی اللہ علیہ وسلمن منٛز چھُ یہِ واضح دلیل، "لا يجوز المسح على الجواربين"۔ ییروِس موزس پٮ۪ٹھ، سٕتھروِس موزس پٮ۪ٹھ، کاٹن موزس پٮ۪ٹھ، یِمن پٮ۪ٹھ چھُنہٕ کُنہِ جایہِ ثٲبت کہِ مسح کرُن، تہٕ یِمن چیٖزن پٮ۪ٹھ چھُ ناجٲیز مسح کرُن۔ صرف چمڑی مٔسۍ یا آسہِ ریگزیٖن مٔسۍ۔ یہِ چھِ لاگٕنۍ صُبحس، مگر شرط چھُ، یہِ چھِ لاگٕنۍ باوضوٗ۔ یہِ چھِ لاگُن باوضوٗ اِنسانس۔ اَمیُک مُدت چھُ صُبحس اگر لاگہِ صُبح نٮ۪مازِ، تہجدس تام ہیٚکہِ تہِ تھٲوِتھ برابر یہِ مٔسۍ، اَتھ پٮ۪ٹھ ہیٚکہِ یہِ مسح کٔرِتھ۔ مگر یِمن کاٹوٮ۪ن تہٕ پنوٮ۪ن تہٕ یِمن سٕتروٮ۪ن موزن پٮ۪ٹھ نہٕ کینٛہہ۔ چھُ تگان بوزُن؟ یہِ چھُ مُدت اَمہِ مَسہِ ہُنٛد۔ تِکیٛازِ ہُتھ کاٹُن موزٕ گرد گژھِ نہٕ آسُن، مٔکریار گژھِ نہٕ آسُن۔ ہُمن موزن پٮ۪ٹھ چھُ مٔکریار تہِ گژھان، گرد تہِ گژھان، بوٗٹُک مل تہِ لاران کاٹُن موزس پٮ۪ٹھ، سٕتھروِس موزس پٮ۪ٹھ پکنٕچ گرد تہِ لاران۔ یہِ سورُے یِمن پٮ۪ٹھ گژھِ کرُن پرہیز۔ یہِ چھُنہٕ جٲیز یِمن موزن پٮ۪ٹھ مسح کرُن کینٛہہ۔ کاٹن، سٕتھرٕ، سٕتھرو دَجو، یِمن پٮ۪ٹھ چھُنہٕ مسح کرُن۔ مسح چھُ کرُن صُبحٲے، مگر سُہ گژھِ آسُن چرمی موزٕ، یعنی مٔسۍ، یا گژھِ آسُن ریگزیٖن۔ صُبحٲے کوٚر، تہجدس تام ہیٚکہِ یہِ زَڈ کٔرِتھ برابر، مُقیٖم یُس آسہِ۔ کہِ یہِ چھُ جواز مسہِ ہُنٛد کہِ یہِ ہسا گژھِ آسُن اَمیُک مُدت اکھ دۄہ، یِتھ پٲٹھۍ اکھ راتھ، سُہ گوٚو تہجدس تام لگ بگ۔ اللہ تعالیٰ کٔرِن نظر عنایت، رحمت عنایت۔ توے چھُ اللہ تعالیٰ ہن چھُنہٕ یہِ قرآنِ مجیدس منٛز کوٚرمُت بیان، یہِ چھُ کوٚرمُت بیان حضرت نبی برحقو۔ قرآنِ مجیدس منٛز چھُ "واغسلوا ارجلکم الی الکعبین"۔ توے چھُ نبی صٲبنہِ سُنتس، سُنتِ مطہرس زور آسان لور روزُن، تھپھ کرٕنۍ۔ یہِ چھُنہٕ قرآنِ مجید منٛز مسح کرُن، بلکہِ چھُ سُنتِ نبوی۔ یہِ چھِ اَسہِ مہربٲنی کٔرمٕژ یتھ اُمتس سٲنۍ نبیَن رحمتاً للعالمین صلی اللہ علیہ وسلم دستارخوان ترٛوومُت یَلہٕ۔ أنِو سا چربی مٔسۍ، سردی اگر لٔج یا عذر اوس، کھۄرس اوس تکلیف، أنِو چمڑِ مٔسۍ، أنِو، أتھۍ پٮ۪ٹھ کٔرِو وضوٗ، أتھۍ پٮ۪ٹھ کٔرِو مسح۔ مسح چھُ کرُن پیٚٹھمہِ اندٕ۔ مُدتُک سوال اوس، مُدت کر؟ یہِ بوٗزُو کہِ صبح نمازِ پٮ۪ٹھٕ، مگر شرط چھُ أمِس، یہِ چھُ لاگٕنۍ أمِس صبح نمازِ باوضوٗ۔ ییٚلہِ وۄنۍ غسل آسہِ کرُن، تیٚلہِ چھےٚ مٔسۍ کڑٕنۍ۔ غسل وِزِ پیٚیہِ أمِس آب، گژھِ أمِس اندر، تتھ پٮ۪ٹھ چھُنہٕ جٲیز کینٛہہ۔ مٔسۍ چھِ أمِس لاگٕنۍ تیٚلہِ غسل کٔرِتھ۔ اللہ تعالیٰ کٔرِن رحمت و عنایت عطا۔ ییٚلہِ حضرت امام حسن بصری فرماوان رحمت اللہ علیہ، مےٚ ہسا وُچھ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس منٛز، بلکہِ حضرت ابو بکر صدیقس یِم سۭتۍ سۭتۍ ٲسۍ، ابو موسیٰ اشعری، عبداللہ بن مسعود، عمرو بن عاص، زبیر بن عوام، یِم صاحب ہسا وُچھ مےٚ مٔسۍ لٲگِتھ، چمڑِ مٔسۍ، خُف یتھ ونان چھِ، أتھۍ پٮ۪ٹھ وُچھِم کران وضوٗ۔ یی چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد شان کران بیان۔ امام بخاری فرماوان، بخاری شریف کِس روایتس منٛز، پانہٕ کٔر مدح خوانی، تعریف کٔر منبر مقدسس پٮ۪ٹھ حضرت نبی برحق صلی اللہ علیہ وسلمو کٔرۍ کلام در شان حضرت ابی بکر صدیق۔ فرمووُکھ، ان اللہ۔